دِوان۔ کٔرۍ زٮ۪م دُعا پھالنم گۄلاب۔ ییٚمِس چھُ آز بیٚنہِ خانٛدر، یہِ حظ لوٚگ وَدنہِ، أکیٛاہ أچھ پیٚٹھ لٔگۍ۔ بھائی صاحب۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲلِم ٹھیٖک۔ یہِ چھُ مےٚ سۭتۍ عادل صٲب، یہِ گوٚو راشد صٲب۔ آز چھِ أسۍ بیٚنہِ ہٕنٛدِس خانٛدرَس منٛز آمٕتۍ، یعنی عادل بھایَس چھُ آز بیٚنہِ خانٛدر۔ عادل بھائی، ساروٕے برونٛٹھ یہِ مُبارک۔ خٲر مُبارک۔ بیٚنہِ چھِ آز خانٛدر۔ آ، الحمدللہ۔ تو مہندی رات وِلاگ کوٚر مےٚ اپلوڈ۔ اگر تۄہہِ سُہ وِلاگ آسیو وٕچھنَے، تُہۍ ہیٚکِو میانہِ چینلہِ پٮ۪ٹھ وِزِٹ کٔرِتھ۔ سُہ وِلاگ چھُ مےٚ اپلوڈ کوٚرمُت۔ عادل صٲب، یہِ حظ ؤنِو تُہۍ، بیٚنہِ کَتہِ کوٚروٕ تۄہہِ خانٛدر؟ بیٚنہِ کوٚر اَسہِ سوپرٕ خانٛدر۔ سوپرٕ، آ۔ ڈسٹرکٹ بارہمولہ۔ تو جی دوستو، آج کا ولاگ سٹارٹ کرنے سے پہلے آپ لوگوں سے یہی ریکویسٹ ہے، اگر تُہۍ آزُک میون ولاگ فیس بُک پیجس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرائب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ وٕنکیٚنَس بجے 1:30، بۄچھِ لٔج واریاہ زیادٕ۔ فی الحال چھِ سایبانَس منٛز زَنہِ کھٮ۪وان بَتہٕ۔ کینٛہہ ٹایم پَتہٕ چھِ اَسہِ تہِ بَتہٕ کھیوٚن، مگر بھوک نا بہت زیادہ لگ گئی، تو انتظار کرنا ہوگا۔ بۄچھِ ٲس واریاہ لٔجمٕژ، بَتہٕ مۄکلو اَسہِ کھٮ۪تھ۔ عادل بھائی، خانٛدر کٔژِ بجہِ یی؟ خانٛدر یی مےٚ باسان شام نزدیٖک۔ شام نزدیٖک۔ آ۔ وٕنہِ چھِنہٕ تِم تَتہِ درٛامٕتۍ کِہیٖنۍ۔ ہے، وٕنہِ چھِنہٕ ذِکرٕے۔ خانٛدرَس چھِ یُن سوپورٕ پٮ۪ٹھ۔ فی الحال ٲسۍ أسۍ ریسٹ کران۔ ولاگَس منٛز روٗزِو اَسہِ سۭتۍ جُڑِتھ، برٛونٛہہ کُن چھُ واریاہ مَزٕ یِنہٕ وول۔ أسۍ آیے یَتھ لوکیشنہِ پٮ۪ٹھ، اَسہِ سوٗنٛچ أسۍ کَرو تھوڑا فوٹو شوٗٹ۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ وِو کیٛاہ چھُ۔ یَپٲرۍ چھِ جنٛگل۔ ییٚتٮ۪تھ پیٚیہِ مےٚ نظر یِمَن تیٖرَن کُن۔ یِم چھِ جانوَر سٕنٛز۔ جِگر، تٔمِس کیٛاہ چھِ کٲشِر پٲٹھۍ وَنان تٔمِس جانوَرَس ناو؟ سیگ۔ سیگ۔ کنفرم چھِ ژےٚ پَے کِنہٕ نہ؟ تُہۍ کٔرۍزیو کومٮ۪نٛٹ اگر تۄہہِ پَتہ آسیو۔ مےٚ چھُنہٕ سُہ جانوَر زٕہٕنۍ وٕچھمُت۔ سُہ چھِ تیٖر چھَکان۔ ژےٚ چھا پَے کوٗتاہ؟ برٛونٛہہ کِنۍ ہیٚزِ ٹٲر برٛونٛہہ، ہا؟ یُس پٔتِم ٹٲر چھُ نا، تَمہِ پَتھ کُن أنۍزِ۔ برابر أنۍزِ، مگر کھڑا تُلزِ فوٹو۔ راسِک بھائی چھُ وٕنکیٚنَس فوٹو تُلان، فوٹو شوٗٹ چھُ چلان۔ یَتھ چھِ نفر بِہِتھ، راسِک بھائی چھُ سکوٗٹی پٮ۪ٹھ۔ دکھاؤ یار، کیسا فوٹو اس نے؟ ذرا ایک فوٹو دکھانا ادھر۔ ارے بھائی صاحب، یار مست فوٹو یار۔ دکھاؤ مجھے، مجھے۔ ذرا راسِک بھائی کو دکھاؤ فوٹو۔ کیسا اٹھایا ہے بھائی؟ اگر نہٕ أمۍ اصل اوس تُلمُت کینٛہہ، یہِ والُن کَنہٕ بُگڈی۔ بہت بڑھیا۔ سٲری چھِ کران ویٹ خانٛدرَس۔ زَنہِ چھِ وَنان سایبانَس اَندَر ہُرۍ۔ ہُرۍ یہِ مۄکلیٛاے دعوت دٲری یہِ۔ آپ دیکھ سکتے ہو آؤٹ سائیڈر ویو۔ وٕنکیٚنَس بجے 7:30، وٕنہِ چھِ خانٛدر یِنَے۔ کینٛہہ ٹایم پَتہٕ یی خانٛدر تہِ۔ تِم چھِنہٕ وٕنہِ گَرِ درٛامٕتۍ کینٛہہ، خانٛدر چھُ سوپور پٮ۪ٹھ یِنہٕ وول۔ مہری لول کیٛاہ منٛگا، سۄنہٕ سۭتۍ چھا منٛگا۔ مےٚ بوٗز نہٕ پَتہٕ کینٛہہ، گۄڈٕنِچ لایِن بوٗز مےٚ۔ ہٲری یے مۄکلے دعوا دٲری یے۔ خانٛدر آو، مہراز چھُ وٕنکیٚنَس بَتہٕ کھٮ۪وان۔ یہِ وَن ژٕ، اَسہِ دِیوا بَتہٕ کِنہٕ نہ؟ ہے، ژٕ کھیوٚتھ نہٕ وٕنہِ بَتہٕ؟ وٕنہِ کھیوٚو نہٕ اَسہِ بَتہٕ کِہیٖنۍ، وٕنہِ چھِ أسۍ بَتہٕ کھٮ۪نَے، بۄچھِ لٔج۔ کینٛہہ ٹایم پَتہٕ کھٮ۪مو أسۍ یہِ بَتہٕ، ییٚلہِ مہراز گژھِ واپَس۔ ژےٚ چھُیا خانٛدرَس ییٚتہِ گژھُن؟ اوٚڑ گَنٹہٕ کَرُن ویٹ۔ اَدٕ کیٛاہ، مےٚ چھُنہ گژھُن یِمنٕے سۭتۍ۔ اچھا، ژےٚ چھُے خانٛدرَس ییٚتہِ گژھُن۔ کیٛاہ چھُے ژےٚ محسوٗس گژھان وٕنکیٚنَس بیٚنہِ چھُ جُدا گژھُن؟ تُہۍ کھیٚیِو بَتہ وَتہ اَصٕل پٲٹھۍ۔ ژےٚ چھُے مےٚ تھوٚومُت نفر سۭتۍ۔ تہٕ اِنشاء اللہ بہٕ یِمہٕ تورٕ واپَس۔ پَتہٕ کیٛاہ آسہِ؟ وٕنکیٚنَس کیٛاہ چھُے ژےٚ گژھان فیٖل؟ محسوٗس گژھان، فی الحال چھُ وٕنہِ چھُ نارمَلٕے۔ أمِس چھِ آز بیٚنہِ خانٛدر، یہِ حظ لوٚگ وَدنہِ، یہِ أچھ پیٖٹۍ لٔگۍ، أچھ پیٖٹۍ لٔگۍ۔ کٲشُر بوے اُدھر ہے بھائی، کٲشُر بھائی۔ دوستو، بیٚنہِ گٔے رۄخصت۔ خۄدا صٲب کٔرِن پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز بیٚنہِ آباد، تَمہِ پاسہٕ کٔرِن سانٮ۪ن بیٚنٮ۪ن تہِ آباد۔ ہمیشہ گژھِ پرٛٮ۪تھ کٲنٛسہِ کورِ ریسپیکٹ کرُن، تٔمِس عزت دیُن، کیازکہِ ییٚلہِ أسۍ بیٚکِس کورِ دِمو عزت، لُکہٕ ہٕنٛز کورِ یا لُکہٕ ہٕنٛز بیٚنہِ، سانٮ۪ن بیٚنٮ۪ن تہِ یی عزت دِنہٕ۔ بیٚیہِ گژھِ نہٕ أکِس گرس منٛز زٕہٕنۍ لڑٲے، زٕہٕنۍ وۄتھِ نہٕ کانٛہہ فتنہٕ۔ مطلب، میٲنۍ بیٚنہِ کوٚرُکھ بیٚکِس جایہِ، تِم اگر سمجھن، یہِ چھِ سٲنۍ کوٗر، اَسہِ تہِ چھِ پننہِ بیٚنہِ، تٔمِس تہِ چھِ بیٚکِس گرس منٛز گژھُن۔ ہمیشہ گژھِ بیٚکہِ سٕنٛز کورِ تہِ پننہِ کوٗر سمجھٕنۍ۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔